پروگرامس منس بدف علی بیہ اکہ لٹہ پن تو پن بجن ہند طرف سارنی بوزن والن خلوصان سلام پیش کران تہ آتس کہ پتمس پروگرامس منچ سن سکولن اخ ملکن پرمت آز یہ پروگرام بروہ کن پکت دہلی پبلک سکول انتظامیہ تو شیرین ساز پروگرام کن زٹھن ونیک تام پروگرام چہ کامیابی پہ بس ونج مبارک باد پیش کران قشر مزاز پانس مز پانا یہ وطیر سانی یت پیر واری مز اکی نت بی سات پریت کنس مز درینٹ گسان یدوی سن مزازچ اڈرن الگ الگ چیزن ہز مگر قشر تہذیب پھلران باپت اس پریت سات پنن پکھن واش کڑت ات تہذیبس گوڑ برن باپت پن زوی یا قلمک استعمال کورمت یسی اک کوشش کشیر ہندس اکس معروف شاعر شاہ قلندر نس کلامس مز درینٹ گسان اچھ اس ایم سی بہلی پائی شاعر سن کلام یم پروگرام باپت ژورمت مے ست کیا وعدہ چھ آدنی کی یارو Woo!